طلع البدر علينا من ثانيات الوداع، وجب الشكر علينا ما دعا لله دا. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وبه نستعين. مولاي صل وسلم دائما ابدا على حبيبك خير الخلق كلهم. كتاب دروس اللغه العربيه لغير الناطقين بها. امي بشسبر الجزء الاول از شو ان شاء الله الرحمن اسبر نيم سبق. الدرس التاسع. الدرس التاسع نيم سبق. اتمس كيف شو ان شاء الله از ذهنس مز تھون. اتمس كيف دراصل مرکباتن پٹھ چھ ونکس فوکس کران، یعنی یم تہ مرکبات چاہے موصوف صفت چھ یا مضاف مضاف الیہ چھ، یہ کرنائے تہ تحت پریکٹس، یعنی گاہی یی موصوف صفت مبتدا بنت، گاہی موصوف صفت خبر بنت، گاہی مضاف مضاف الیہ مبتدا بنت، گاہی مضاف مضاف الیہ خبر بنت. یہ تو ذہنس مز تھون، ٹھیک چھا؟ لہذا یت مز گژھ ونی یمے چیز گژھن زیادہ ذکر، موصوف صفت گژھ یت مز زیادہ ذکر، مگر یت مز کری زیادہ ونکس فوکس کت پٹھ موصوف صفت بنائی خبر، موصوف صفت بنائی خبر زیادہ چھو اتھ پٹھ فوکس کرو. تہ چھو پتہ موصوف صفت کتھ کن چھو بنان، یت چھ ونان منعوت موصوفہ، چھ ونان موصوفہ، چھ ونان منعوت، تہ صفتہ چھ ونان نعت، ٹھیک چھا؟ منعوت تہ نعت یم عربی کن کیا طریقہ تم کتھ کن چھ کران منعوت نعتس یا موصوف صفتس کتھ کن چھ تم ترکیب کران، تم چھ کران تھوڑا بدلی آئی ترکیب، تم چھ اتھ کن کران ترکیب. مثال کے طور پر اس ونو زیدن، مثال زیدن چھ، ٹھیک چھا؟ زیدن پتہ چھ تم ونان تاجرن، زیدن تاجرن، کبیرن، زید چھ مبتدا، تاجرن چھ خبر. یم چھ پتہ ونان، یم چھ ونان یہ گو مبتدا یہ گئی خبر، مگر پتہ چھ ونان خبر آسن سی سی چھ منعوت، یہ چھ منعوت تہ یہ چھس نعت. بس تم چھ یژن ترکیب کران، تم چھ ونان نن منعوت، منعوت تہ نعت، یعنی نعت رلی پنس منعوتس سی تہ بنی خبر، خبر رلیو پنس مبتدا سی تہ بنیو الجملۃ الاسمیہ زید بڑا تاجر ہے، ٹھیک چھ؟ یم زو صفت چھ موصوف صفت. اتھے پٹھی کنہ وز آسہ الف لام، مثال کنہ وز آسہ الف لام، ٹھیک چھا؟ اتھے پٹھی آس کنہ وز آسہ الف لام، کنہ وز آسہ الف لام رستے، سہ تھی پانے تھون ذہنس مز اس کتھ کن ہیکو موصوف صفت بنائیتھ، یعنی ہوئی ہوئی یور اس نکرا یور تہ بناون نکرا، یور اس معرفہ یور تہ بناون معرفہ. آوا کت سمجھ؟ تھی تو ون تہ آز ذہنس مز. سوال چھ من حاضر رجل، کیا من حاضر رجو بوجھ تو کیا ایرا پری وات کیاز یہ معرفہ ہت معرفہ. من حاضر رجلو یہ آدمی کون ہے، ہو عباسن یہ، یعنی ہوا سے چھ مراد وہ، ہو عباسن وہ عباس ہے، عباسن تاجرن یہ مبتدا تو خبر، ٹھیک چھا؟ مگر ونکس بنائیے ات رلائی ونکس بنائیے موصوف صفت مل کر بنائیے خبر، یہ کتھے بنائے موصوف صفت مل کر خبر، یہ ون عباسن تاجرن غنی، غنی دپت گو مالدار، تاجر عباس مالدار تاجر ہے، تاجر ہے. حامدن مدرسن، حامد مدرس ہے، وہ بنائے اتھی مبتدا خبر مگر صفت رلائے سیت، حامدن مدرسن جدیدن، سمجھ ہے یوان؟ حامد نیا استاد ہے. ما ھذا یہ کیا ہے، ھذا تفاح یہ سیب ہے، التفاح فاقحۃ لذیذۃ، یہ فاقحہ یہ مؤنث اوا امیک صفت یہ مؤنث، لہذا التفاح، التفاح سیب، فاقحۃ میوہ ہے، لیکن سیب لذیذ میوہ ہے، ٹھیک چھا؟ مزیدار میوہ ہے.
ما ذلك وہ کیا ہے ذلك عصفور عصفور مطلب گئی چڑیا سپیرو العصفور طائر صغیر چڑیا چھوٹا پرندہ ہے چھوٹی پرندہ ہے یہ نہیں کیا ہے چھوٹا پرندہ ہے ٹھیک ہے مذکر طائر صغیر اگر ایسا طائرات صغیرۃ العربية لغة سهلة عربی آسان زبان ہے آسان زبان صغیروں کو چھوٹا طائروں کو پرندہ العربية عربی لغة سهلة آسان زبان ہے تگان چھا سمجھ نہیں آرام سان کن پرابلم چیز سان کیا ماشاءاللہ دبان یشنا تشوانون العربية لغة صعب صعب کیا گو صح مگر اسنا صح کیا انشاءاللہ اس قطر چیز سحل العربية لغة جميلة عربی خوبصورت زبان ہے گوڑ گز صفت اس پت گز موصوف اس ترجم عمار طالب مجتہد مجتہد چھونا محنتی ٹھیک ہے عمار محنتی طالب علم ہے یم ساتھ تم ترجم کریو نا گوڑ کرزو صفت اس ترجمہ پت کرزو موصوف اس ترجم تیت کن گسو تی گس نی پرابلم کرنس مز ترجم کہین مگر گوڑ چھ سمجھ نی چھا موصوف صفت کین کہین سو اس نی مز بنا موصوف صفت کہین تو چھنو تات یہ ترجم کرے تت گس گڑ بڑ عمار طالب مجتہد عمار محنتی طالب علم ہے و محمود اور محمود طالب کسلان ایم سینی کسلان نون کیا اچھ وجہ یہ چھ اخ وزن آسان یا فعلانو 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 یم چھ کیا اوزان یمن کیا گسان یم ات وزن سپچ نہ یمن پر ان شاء اللہ بروٹ کن منصرف غیر منصرف بے اوزانن اندر چھ کیا چیز آسان یم یمن وزنن پہ نہ تمن چھ تنوین یمن کیہی تمن چھ تنوین یمن کہین یہ وچھ یتت گس نی جان ڈسکس کرن کیا پھر اتھ تی یہ ذہنیت اخ چھ وزن اخ فعلانون کس وزنس پیٹھ چھو کیا چھو کسلان گو سست یہ چھو کس کت وزنس پیٹھ یہ چھو فعلانون کس وزنس پیٹھ یس چیز فعلانون کس وزنس پیٹھ آس فی الحال تھو یاد تک چھن تنوین دین کہین بس محمود طالب کسلان محمود سست طالب علم ہے من انت تو کون ہے انا طالب میں طالب علم ہوں انت طالب جدید کیا تو نیا طالب علم ہے کچھ باس نہ ہو رہے ترجم کرن نعم انا طالب جدید نعم ہاں میں نیا طالب علم ہوں تمرین مشق ایکسرسائز اقرا واكتب پڑھ اور لکھ محمد کیا یس ایرا پڑھو طالب قدیم شباش محمد پرانا طالب علم ہے اذالک الرجل مدرس جدید مطلب کیا وہ آدمی نیا مدرس ہے نیا ٹیچر ہے لا ہوا طبیب جدید نہیں وہ ہوا طبیب جدید نہیں وہ نیا ڈاکٹر ہے ٹھیک ہے هذا درس سهل یہ درس آسان ہے چھنا یہ شوائر اصل سهل درس عباس تاجر شهير شهير دب گو مشہور شهير جنہ صاحب نے کہتے لوگ چھ چھنان مشہوریت قبولیت چھن چھنان کہیں نہیں عباس تاجر شهير عباس مشہور تاجر ہے بلال مهندس كبير بلال بڑا انجینئر ہے الانجليزية لغة صعبة انگلش انگلش زبان انگریزی زبان انگریزی مشکل زبان ہے انگریزی مشکل زبان ہے انت رجل غنی کیا تو امیر آدمی ہے گنی چھنے میں پانے سمجھ گنی مطلب وہ مالدار لا
انا رجل فقير نهي میں فقیر آدمی ہوں لا انا رجل فقیر نهي میں غریب آدمی ہوں فقیر یعنی غریب القاهرة مدينة كبيرة قاهرة بڑا شہر ہے مدينة من الشهر قاهرة کچھ جائے مصر سندر کائرو نازنان کائرو القاهرة أنت مدرس قديم کیا تو پرانا مدرس ہے لا أنا مدرس جديد نہیں میں نیا مدرس ہوں ٹھیک ہے أحمد طالب كسلانو كسلانو نہیں ہے کیوں كسلانو ہی کیا شفع لان کس وزن نصب شباش أحمد طالب كسلانو کیا حامد سست طالب علم ہے لا هو طالب مجتهد نہیں وہ محنتی طالب علم ہے ٹھیک ہے دع في الفراغ في الجمل الآتية نعتا مناسبا رکھو خالی بریکٹس میں کیا رکھو یم دن چھ آمت جمل تمن چھ نعت تھمن سوید نعت مطلب کیا گو صفت چھ تمن سام سوید مگر مناسبا یوس تمن شوی بھی ہے خدیجة طالبة مجتهدة مجتهدة خالد تاجر کیا كبير يا غني ٹھیک شو اللغه العربيه لغه سهله شنو مؤنث لغه مش سهله العصفور طائر عصفور چڑیا طائر گو پرندہ صغير صغير ٹھیک ہے جو مذکر صغير التفاح فاقحة لذيذة ما شاء الله أنا مدرس جديد شباش میں نیا مدرس ہوں مدرس ہوں محمد طبيب قديم ٹھیک شو الانجليزية لغة صعبة صعبة كثيرا مشكلة مگر از کل لوکن چھ باسان عربی ساخ مگر انگلش بس سہل أأنت طالب؟ كيا يس أأنت طالب قديم؟ بعد كده جواب نعم أنا طالب قديم القاهرة مدينة كبيرة تيك شو كبيرة ما شاء الله دع في المكان الخالي تيوسا يم خالي مكان جتي من مز تيوسا كيا يم في جملة يم جملة دنش آمت آتيا آتياتي منعوتا مناسبا تمن تشتوين منوط منوط کیا گئے یمن چھ موصوف تھاوین او تام صفت تھاوین ان کیا چھ موصوف تھاوین العربیہ لغۃ سهلۃ ٹھیک چھ انا طالب قدیم شباش عمار تاجر غنی هذا داش مقصور هذا قلم مقصور ٹوٹا ہوا فيصل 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 كيف داش كسلانو طالب كسلانو او طالب كسلانو وش اسا اقرا بيدو اسا كسلانو تو چھ پتہ یہ کیا چھ اصلی اتھ کیا چھ یوان اتھ کیا چھ یوان اصلی اکوی پیش تو تھزو تی ذہنس من یم سات فعل کو بازن کونی رلی کیا رل بیرل صفت یم چھ زز کوالٹیز کیا چھ زز کوالٹی اگر کونی یہ پر ان شاء اللہ بروٹ کی نیم چھ کیہ چیز منصرف تہ غیر منصرف منصرف تہ منصرف تہ بے غیر منصرف یہ پر ان شاء اللہ بروٹ کو یس غیر منصرف چھ غیر منصرف اس من چسان کیہ کوالٹی اگر ز کوالٹی سمن نہ کونی من سبن غیر منصرف اگر ز کوالٹی کونی من سمن سبن غیر منصرف مثال کے طور پر اگر علم سمیو علم يا سميو علم ديم سميو مؤنس اس كي منان يلي علم تي سميو مؤنس تي سميو اش منان فاطمة سي فاطمة تو بن غير منصرف امس يني پت زيار تي كيهين ني امس تانوين ني امس زيار سمجھ ايوان اتا پتی اگر في الوقوازن سميو في الوقوازن
سميو بي سميو علم فعلك وزن سميو بي سميو جاسي فعلا يا فعلون ات يي پت بروح كون يشو بس مطلب بيسك يوتي ذهنس مز تھوڑا ذهنس مز كات روزي ي غير منصرف كت كن شو بنان مثال اسم ونو فعلا يوري يوري علم يعني فعلك وزن اكي فعلك وزن كي اتي اكي فعلك وزن بي يور علم اكي بني ادي بني عمر فعلون شنو اجن فعلك وزن جيسي فعلا فؤا لا يبقى نو فعل وزن جو يا فعل كيس وزن اسبت كوس دائم چه اسم خصوصيه چ علم جو اگر صرف فعل كيس وزن اسبت آسي سو بني غير منصرف كيا بلکہ تخت مز گس اسن كواليتي سو گس علم تي آسن يم سات علم تي آسي فعل كيس وزن اسبت تي ز كواليتي رلي يبن غير منصرف اتي عمر عمر رونيسن عمر رانيسن عمر دي زيرت شن پتي من يوان يم چ زيرت يوان كي اذا بايدي دي مثال كي دور بار يو هي فعل وزن فعل فعل وزن تھاو بي دي مو يور صفات ادجكتيف ادجكتيف جيسي ادجكتيف چ بوچ يگش چ صفات تريش يگش چ صفات گویا كي اگر يور چ فعل وزن يور چ صفات ورانين ز بيد بن غير منصرف جيسي اسمانو فعلان فعلان كي شو فعلان كي شو شو كم وزن شو فعل وزن چ نه فعلان جو فعلك وزن دائم تراو اف صفات ات وزن سپت انو صفات ات وزن سپت انو جیسے تریش لگنا چھ اس ونان عربی پٹھ ات شان کیا ونان ات شان ات گس بنن ات شانن گس نہ بنن ات شانن مگر یا امس مز رلی ز چیز ات امس مز رلی صفات تی امس مز رلی وزن فعل تی فعلك وزن تی اس ونو یا سبن غیر منصرف امس رلی من تنوین کین امس ونی پیش اکوی پیش اکوی زبر مگر زیر یس نہ کہینی تو یاد گو اگر تو یہ دیت نہ مختصر انٹروڈکشن کی غیر منصرف کت کن چھ بنان امس من چھ دراصل ز کوالٹیز جمع گسان اوی چھ بنان کیا غیر منصرف ویٹ پٹھ تو یاد غیر منصرف کیا گو یس نہ پالٹی کہینی پالٹن مطلب کیا گو امس 93 ایرابین کہینی سمجھا وا فیم سی فاطمہ تو فاطمہ فاطمہ تین يمسي عمر عمر مگر عمرين كهينه يمسي اتشانو اتشانا اتشانيين كهينه هو يا غير منصرف کیا گو اس میں کتنی کوالٹی جمع ہوتی ہے دو دو چیزیں پکتو وین وان چس اور تھوڑا بہت دن زیر تو تگز تئی سمجھ کیا چھو کسلانو یہ کسلان کیا چھو گنی چھ فیل کس وزن سپٹ دیم کسلان سستو یہ شخص صفات شاباش جوانو جوان دبیت گو بچ بچ جوانو یہ چھ فیل کس وزن سپٹ تی یہ چھ صفات تی اتشانو یہ چھ صفات کس یہ چھ صفات تی تو بیچ فیل کس وزن سپٹ تی اتشان کمس ونان تریش ہجس امس تریش اس لجمس گدبان گدبان کمس ونان گدبانو گو یمس شرارت کھس ا یہ چھ صفات ملانو گو فول گسن کا چیز فول آسن کا چیز اوری آسن چھ نسان یا کا چھ چسن فول یمس فول آسی اس ولیا سے چھ مل انو مل انو فیلڈ ا فیلڈ ہے کو سو پک تو وین وان چھ تا یم صفات ایڈجسٹ کرین جملان مس انا جو ا نو پچ مونس اس خطرات پانی وزن یم چھ مذکر ایک وزن یم تھزیو یاد یم چھ مذکر اس خطر وزن انا جو ا نو انت جوعا لکتی چھ سرسی نوئی پارون انا جوعا نو میں بھوکھا ہوں انت جوعا نو کیا تو بھی بھوکھا ہے یا کیا تو بھوکھا ہے کیا تو بھوکھا ہے لا انا اتشانو نہیں میں پیاسا ہوں لماذا المدرس غضبان یوم مدرس آج کے دن غصہ کیوں ہے لماذا گو کیوں لماذا المدرس غضبان اليوم غضبان اليوم آج کے دن یعنی یوم دبیت گو آج کا دن آج کے دن مدرس
غصے میں کیوں ہے؟ أسۍ کیاہ ونوس کینٛہہ تہِ یہِ تۄہہِ خۄش گژھِو، فی الحال تگنو تۄہہِ وُنہِ جواب بناوٕنۍ کینٛہہ تہٕ مگر پرُن گژھِ تگُن. شاباش. الکوبو کوب چھُ نہ گِلاسس. ملعانو الکوبو ملعانو. شاباش. گِلاس برا ہوا ہے ماشاء اللہ. الکلمات الجدیدت نئے کلمات. اللغت زبان لینگویج. شہیر مشہور. المدینۃ شہر. الطائر پرندہ. الیوم دن. کسلان ییٚمہِ وِزِ یِنے الیوم تُہۍ ٲسِو ذہنَس منٛز تھاوان، ییٚلہِ تہِ یی نہ الیوم تَمہِ وِزِ ٲسِو وَنان آج کا دِن ٹُڈے، اَتھ چھُ ٹُڈے نیران مانا، الیوم چھُ نیران مانا ٹُڈے. ییٚلہِ ژھوٚرُے یی نہ یوم، یوم دٔپِتھ گوٚو ڈے ڈے. بِلکُل. الیوم ٹُڈے. کسلان سُست. جوعان بھوکا. عطشان پیاسا. ملان برا ہوا فلڈ. غضبان غصہ اینگر. العصفور چڑیا. ملان ہے ملان روزا یاد. با این المدرس مدرس کہاں ہے؟ ہوا فی الفصل وہ کلاس میں ہے. این المدرس الجدید وچھو سا ونیو نے میں موصوف صفت. این المدرس الجدید نیا مدرس کہاں؟ این گنا کہاں، کہاں ہے. ہوا عند المدیر وہ پرنسپل کے پاس ہے. مگر اندا اگر وہ اتھ جملہ اسس بناون ہوا عند ال اندا گو پاس. ٹھیک چھو. ہوا عند المدیر ونا اس یہ چھو عند حسین زوات یہ چھو ظرف شب پوزیشن ہاوان یہ چھنا جائے ہاوان. عند المدیر ہوا عند المدیر یہ بناون اس کیا یہ کیا بناون یہ چھو یہ چھنا جار یا ونو ظرف مظروف فلال تھی تو یاد عند اگر مضاف مضاف الیہ تہِ بناون مضاف مضاف الیہ بناون پتہٕ بناون شبہ الجملہ. شبہ الجملہ ہو کر بناون کتہِ بنیس خبر. شبہ الجملہ ہو کر بنہِ متعلق. متعلق بنہِ بخبر محذوف ییٚتٮ۪تھ کڑو موجودن. ہوا موجودن عند المدیر مدیر آ مدیر کے پاس وہ مدیر کے پاس موجود ہے. مدیر یعنی پرنسپل کے پاس موجود ہے. ہوا عند المدیر وہ مدیر کے پاس ہے. این الطالب الجدید نیا طالب علم کہاں ہے؟ ذهب الى المكتبة. مكتبة شنو مكتبة كيا لائبریری ام مانا شو لائبریری. اچھا ذهب الى المكتبة وہ کہاں تک گیا؟ ذهب وہ گیا الى المكتبة لائبریری تک یا لائبریری کی طرف. من ذلك الرجل الطويل وہ لمبا آدمی کون ہے؟ الذي جو خرج نکلا الان ابھی من المدرسة جو مدرسے سے ابھی نکلا. یعنی ترجمہ کیا گژھس؟ وہ لمبا آدمی کون ہے جو ابھی نکلا مدرسے سے مدرسے سے نکلا. اس کے ونو هو المدیر الجدید وہ نیا پرنسپل ہے. اگر تُہۍ اتھ جملس منٛز وٕچھو نا یُس یہِ بوڑ جملہٕ چھُ نہ یہِ چھُنہٕ تیوٗت مُشکِل کِہیٖنۍ. یہِ تھٲیزیو کَتھ یاد ییٚمہِ ساتہٕ تۄہہِ جملہٕ چھُنہ یِوان کُنہِ وِزِ الزی جو اَتھ چھُ مانا نیران جو. یُس تَمہِ پَتہٕ یی یُس تُہُنٛد تَمہِ پَتہٕ سورُے سٮ۪نٹٮ۪نٕس یی یہِ چھُ بَنان موصوٗل. کیٛاہ بَنان؟ باقٕے یِم یہِ جُملہٕ بَنہِ نہ سُہ بَنہِ صِلح. سُہ بَنہِ صِلح تہٕ موصوٗل ییٚلہِ مِلہِ سُہ چھُ پَتہٕ کیٚنٛہہ بَنان. سُہ چھُ بَنان فعلس سۭتۍ چھُس آسان تَتھ کیٚنٛہہ واٹ یا چھُ آسان تَتھ کُنہِ جُملَس سۭتۍ آسان کیٚنٛہہ نَتہٕ کیٚنٛہہ واٹ. تہٕ تُہۍ تھٲیزیو فِلحال یِژٕے ہِنۍ یاد یُس اِسم موصوٗل یی اِسم موصوٗل تہٕ تَمہِ پَتہٕ چھُ یِوان صِلح. فِلحال چھِ یِژٕے ہِنۍ بُنیادَس منٛز چھِ یِژٕے ہِنۍ تھاوٕنۍ یہِ کَتھ یاد کہِ یُس ییٚمہِ پَتہٕ جُملہٕ یی سُہ تھایہِ تعلُق کَتھ سۭتۍ؟ یَتھ الزِیَس سۭتۍ. سُہ تھایہِ تعلُق الزِیَس سۭتۍ. یعنی الزی پَتہٕ یۄس کَتھ یی نہ کَرنہٕ سُہ آسہِ اِنفارمیشَن تٔمِس شخصَس مُتعلِق. سُہ آسہِ تٔمِس شخصَس مُتعلِق اِنفارمیشَن.
کیا ہونا ہے من ذالک الرجل الطویل وہ لمبا آدمی کون ہے الذی جو خرج الان ابھی نکلا من المدرسة مدرسے سے هو المدير الجديد وہ نیا پرنسپل ہے ومن الولد الصغير اسی چھو ومن ولد مگر چونکہ ملاون سے چھو گسا ونکس یل اجتماع ساکن این گسی خورتی ساکن یورتی ساکن تمی چھو پیوان اکیس دن اعراب اوی پرس ومن الولد الصغير الذي خرج الان من الفصل ومن الولد ولد یعنی اس کے معنی چھوٹا لڑکا کون ہے جو ابھی کلاس سے نکلا هو ابن المدير الجديد وہ نئے پرنسپل کا بیٹا ہے لمن تلك السيارة الجميلة وہ خوبصورت گاڑی کس کی ہے یا کس کے لیے ہے هي للمدير الجديد هي للمدير الجديد وہ نئے یعنی نئے پرنسپل نا اشنا الجديد وہ نئے پرنسپل کی ہے لمن هذا الكتاب الكبير من تو لمن گونا کس کا یا کس کی هذا الكتاب شباش یہ بڑی کتاب کس کی ہے اهو للمدرس کیا وہ مدرس کی ہے لا هو للطالب الجديد نہیں وہ نئے طالب علم کی ہے یا کے لیے ہے اين الملعقة الصغيرة چھوٹا چمچہ کہاں ہے اين هي في القوب وہ گلاس میں ہے اين القرصي المكسور نا ٹوٹی کرسی کہاں ہے ٹوٹی ہوئی کرسی کہاں ہے ہوا ہناکا وہ وہاں وہ وہاں ہے وہ وہاں ہے وہاں ہناکا یہاں دے پیدگو ہنا تمرین اقرا واکتب پڑھو اور لکھو الطبیب الجدید فی المستشفی نیا ڈاکٹر ہسپتال میں ہے والطبیب القدیم اور پرانا ڈاکٹر فی المستوصفی یعنی نئے یا پرانا ڈاکٹر کلینک میں ہے اچھ پہ تیگا سان چھو نا نئے ڈاکٹر سان ہسپتال مز پرانے ڈاکٹر سان پاتی من کلینک ان مز اچھ پہ یہ گا سان القلم المقصور على المكتب ٹوٹا ہوا قلم میز پر ہے المروحة الجديدة مروحة کا فنان پنکھا نیا پنکھا فی الغرفة الكبيرة دا اعراب دیو الغرفة الكبيرة کیا اس پر میں نینا فی الغرفة کیا اس پر میں آچو فی کی وجہ سے بنیو غرفة زیر جس طرح میں صفت اس تحتی من زیر رہی ٹھیک ہے اللغة العربية سهلة اللغة العربية سهلة عربي زبان آسان ہے الولد الطويل یہ موصوف صفت ہے الولد الطويل الذي خرج من الفصل الان طالب من الكويت لمبا طالب علم جو نکلا کلاس جو ابھی کلاس سے نکلا طالب علم ہے کویت سے پھر تو ادھر کہیں ترجم کرو نا تاکہ تو ادھر لفظ فکر اس کے شکران انا فی المدرسة الثانویہ ثانویہ شنا سیکنڈری سکول یعنی ہائی سکول ثانویتو ثانویتی کیاز بچو فی انچی دزمس المدرسة زیر یہ زیر پاک میں بروات یہ پانیس نات استے پانیس صفت استے انا فی المدرسة ثانویتی میں سیکنڈری سکول کیا فی گونا میں سیکنڈری سکول میں ہوں یعنی مانا چوتی اگر مین کرو استعمال تا مطلب ہو امچو پیریت مقلومت اگر ونون انا من ال
انا من المدرسه الثانويه بس اچس کٹ پٹ آمت سیکنڈری سکول پٹ یعنی مراد چھ ام چھ تعلیم تیل کیا کرمس کمپلیٹ و اگر میں انا فی المدرسه الثانويه مطلب میں سیکنڈری سکول میں ہوں ٹھیک ہے ذهب الرجل الفقير ذهب الرجل الفقير الى الوزير فقیر آدمی غریب آدمی نکلا وزیر کی طرف یا وزیر تک جلس طالب الجدید نیا طالب علم بیٹھا خلف حامی حامی بوشت جو اعراب دیو وات کیا یزدی حامی دینی نا شنا خلف شنا خلفا شنا ظرف خالد دن خالد کے پاس کے نا ترجم خلف شنا خلف کیا گو پیچھے خلف کیا گو شنا خلف الامام امام کے پیچھے وہی کرو ترجم جلس طالب الجدید نیا طالب علم بیٹھا خلف الحامد دن کیز حامد کے پیچھے یہ بن مضاف مضاف الیہ السقین الكبير گڑ بوجو سکین کیا گو چھری چھری گنے السقین الكبير بڑی چھری حادن حادن چھنا تیز حادن جدا بہت السقین الكبير بڑی چھری حادن تیز حادن تیز جدا بہت بہت تیز ہے آپ سمجھ من حاض الرجل من حاض الولد القصير قصير دبت پست قد من حاض الولد القصير یہ پست قد لڑکا کون ہے شباش هو ابن المدرس الجدید کیا ہے اس وہ نئے مدرس کا بیٹا ہے از بنو نے مضاف مضاف لے مضاف مضاف لے کی وجہ سے چوانی بنانی المدرس الجدید پکتو املا فی الفراغ فی ما یلی املا گو فیل کریو سا یم ڈیشز یم دل چھ آمت بی نات اچھو ایڈ کرن کیا نات یعنی صفت اللذی بین قوسین یم دون بریکٹن مز چھ قوسین کا تھوانا بریکٹن مز چھ ٹھیک چھا کعبہ قوسین کمانی یمن دون ان دون کمانن مز چھ بی الف الف لام ان دل لزوم ٹھیک چھا یعنی ات خطر چھو تہ لازم ات چھو تہ دون کیا گڑ الف لام کیا وا اچھا وۄنۍ کیاہ چھُ اسہِ لٲزِم لٲزِم چھُ اسہِ یہِ کہِ اتھ چھُ الف لام کیاہ کرُن ایڈ یعنی ییٚمہِ ساتہٕ تُہۍ نعت بنٲیِو اتھ نعت خٲطرٕ چھُو تۄہہِ ضروٗرت اتھ چھُو تۄہہِ الف لام کرُن ایڈ ییٚتٮ۪تھ یہِ لزوٗم آسہِ یعنی ییٚتٮ۪تھ یہِ ضروٗری آسہِ کُنہِ وِزِ آسہِ نہٕ ضروٗری کینٛہہ تمہِ وِزِ ترٛاووس نہٕ کِہیٖنۍ نہٕ این المدرسو ؤنۍتو الجدیٖدو التاجرو الکبیٖرو نہ اہن التاجرو الکبیٖرو الف لام سۭتۍ التاجرو الکبیر فی السوق انا طالب قدیم طالب قدیم جلس الطالب الجدید خلف محمد من اچھا من الولد الطویل الذي خرج الان من الفصل من الولد الطویل الف لام لگاؤن سۭتۍ الطویل اتھ چھُ بریکٹس منٛز دِتھ کیاہ چھُ رلاوُن تُہۍ چھُ مگر وٕچھُن الف لام رلیا کِنہٕ کِہیٖنۍ عمارن ولدن قصیرن شباش پست کدا فیصلن طبیبن شہیرن لمن حاض السریر المقصور حاضہ قلم مقصور این السقین الحاد ٹھیک چھا لمن هذه السیارہ تو الجمیلہ تو ٹھیک چھا الجمیلہ تو اقرا پڑھو سا
الطالب الذي خرج من الفصل الآن من إندونيسيا.